یہِ پکہِ اعلان کما قال۔ چاہے رشید حافظ آسہِ، بیٛاکھ حافظ آسہِ، بیٛاکھ میٖر آسہِ، بیٛاکھ شاخ ساز آسہِ، کۭتیٛاہ یِن، یہِ پکہِ انشاءاللہ الرحمن۔ مگر بنسبت اَسہِ گژھِ نیت خلوص پانس آسُن۔ سانٮ۪ن ممبرن تہِ، سانٮ۪ن عہدیدارن تہِ، سانٮ۪ن لۄکٹٮ۪ن فنکارن تہِ، سانٮ۪ن بڑٮ۪ن فنکارن تہِ۔ اَسہِ گژھِ نیت خلوص آسُن پانہٕ ؤنۍ۔ أسۍ گژھو نہٕ اکھ أکۍ سُنٛد عزت پانس چھاوٕنۍ، أسۍ گژھو، زِٹھۍ گژھن پنٕنۍ چھاوٕنۍ، پنُن عزت لۄکٹٮ۪ن چھاوُن۔ تۄہہِ آو سمجھ منٛز؟ لہذا کٔرِتھ چھُس بہٕ علی الخصوص کران۔ بیٚیہِ ییٚمہِ ساتہٕ سٹیجس پٮ۪ٹھ گٮ۪وان ٲسِو، تَمہِ ساتہٕ گژھِ سٹیجُک ماحول وٕچھُن۔ کِتھ پٲٹھۍ چھِ گٮ۪وان؟ حال حالٕے چھُ اَسہِ وٕنکیٚنَس اَکھ موٗمٮ۪نٛٹ اَکھ چَلان۔ اَسہِ چھُ سٹیجَس پٮ۪ٹھ وۄتھان کُس تام آرٹسٹ، سُہ چھُ نَژنٕچ کرٛٮ۪کہٕ دِوان یا زِلہٕ آلو چھِ دِوان۔ تِم چھِنہٕ أسۍ پَسنٛد کَران کینٛہہ۔ یِمَن تَمیُک شوق آسہِ، تِم تُلِن گۄڈٕنٮ۪تھٕے اَکھ سُر تھدِ پٮ۪ٹھ شروٗع۔ اگر کٲنٛسہِ آسہِ، اَسہِ چھےٚ تَمِچ زانکٲری تہِ، سُہ چھُ پا پٮ۪ٹھ گٮ۪وان، سُہ تُلِن نی پٮ۪ٹھ۔ سُہ تُلِن گۄڈٕنٮ۪تھٕے تھوٚد، یُتھ نہٕ تٔمِس نہ زیادٕ تھوٚد پیٚیَس گژھُن، نہ زیادٕ پَس پیٚیَس گژھُن۔ تہٕ دٲیرَس منٛز روزِ۔ یُس یہِ کشمیٖری گلوکار صوفی فورم چھُ، اَتھ تہِ چھِ پنٕنۍ قٲیدٕ قونوٗن۔ تۄہہِ آو سمجھ منٛز؟ حالانکہ راتھٕے کٔر مےٚ شامنَس کَتھ بشیٖر احمد صٲبَس سۭتۍ، یِم لال ارگٲمی صٲب رحمتہ اللہ علیہ تِمن داماد چھِ، تِم چھِ تِہُنٛد مِشن چلاوان۔ راتھٕے گٔے تِمن سۭتۍ کَتھ، دوٚپُن، بہٕ حض کرٕ تَتھ ترمیٖم، یُس تہِ پروگرام وۄنۍ گژھِ، تَتہِ وۄتھِ نہٕ نَژَن وول کٕہٕنۍ۔ بِلکُل، بِلکُل۔ راتھٕے ووٚن مےٚ تِمو، بِلکُل وۄتھِ نہٕ کانٛہہ نَژنہِ، کانٛہہ دِیہِ نہٕ زِلہٕ آلو۔ سٲری گٮ۪وَن صوٗفیانہٕ طریٖقَس منٛز۔ باقٕے السلام علیکم۔